پیارے بچو، السلام علیکم۔ مضموٗن چھُ کٲشُر، جماعت چھِ شیٚیِم، موضوع چھُ اِنٹرنیٹ۔ آز پَرو أسۍ اِنٹرنیٹَس مُتعلِق۔ کمپیوٗٹر آسہِ تۄہہِ ضروٗر وُچھمُت۔ وُچھمُت نَے آسٮ۪و، توتہِ آسٮ۪و اَتھ مُتعلِق کینٛہہ نَتہٕ کینٛہہ بوٗزمُت۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھِ کمپیوٗٹر دُکانن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ کمپیوٗٹرو سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جوٗڑِتھ۔ دُنیاہٕکۍ لُکھ پانہٕ ؤنۍ جوٗڑِتھ تھاونہٕ کِس طریٖقَس تہٕ نِظامَس چھِ اِنٹرنیٹ وَنان۔ یہِ گوٚو زانٛکٲری ہُنٛد سُہ زال یُس أنٛدری أنٛدری لوٗکَن اکھ أکِس سۭتۍ جوٗڑِتھ تھاوان چھُ۔ اِنٹرنیٹ استعمال کرن وٲلۍ لوٗکھ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جوٗڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانَس نِش کمپیوٗٹر تہِ آسُن تہٕ ٹیلی فون تہِ۔ اِنٹرنیٹ چھُ اکھ مُکمل نِظام۔ اِنٹرنیٹَس پٮ۪ٹھ زانٛکٲری یا شیٖشہٕ تھاوَن وول چھُ پَنُن اکھ خاص ایڈریس تھاوان۔ سُہ زانٛکٲری لبنہٕ خٲطرٕ چھُ تَسُنٛد ایڈریس دٔستیاب آسُن ضروٗری۔ یُس کمپیوٗٹر اِنٹرنیٹَس سۭتۍ جوٗڑِتھ آسہِ، تَتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس پٮ۪وان ٹیپ کَرُن۔ ہنا پرٛارنہٕ پتہٕ چھِ کمپیوٗٹر کِس سکریٖنَس پٮ۪ٹھ سُہ زانٛکٲری کھسان، یُس أسۍ پٔرِتھ ہٮ۪کان چھِ یا ڈاوُن لوڈ کران چھِ۔ اَمیُک مطلب گوٚو، أسۍ چھِ اِنٹرنیٹ کہِ خزانہٕ منٛز زانٛکٲری حٲصِل کٔرِتھ پننِس کمپیوٗٹرَس منٛز سٲمِتھ تھاوان۔ خزانہٕ گوٚو اِنٹرنیٹٕچ سُہ باغے، یَتھ منٛز اطلاع تہٕ تمام زانٛکٲری سوٚمبرِتھ آسان چھِ۔ اَتھ چھِ سٔروَر وَنان۔ ہرگاہ أسۍ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرَس، ادیٖبَس یا تمدُنی سرگرمیَن مُتعلِق کینٛہہ زانُن آسو یَژھان، اَسہِ چھُ کمپیوٗٹرَس پٮ۪ٹھ www.amkamrez.org tape کَرُن، سٲرٕے زانٛکٲری کھسہِ سکریٖنَس پٮ۪ٹھ پانَے۔